نہٕ یہِ۔ کائناتُک نبیَن فرموو صلی اللہ علیہ وسلم، دوٚپنکھ، یۄس تہِ کانٛہہ کٲم حرام سۭتۍ شروٗع گژھِ، یۄس تہِ کانٛہہ کٲم، سُہ بنہِ نہٕ زٕہٕنۍ حلال۔ سُہ بنہِ نہٕ، مطلب کیٛاہ گوٚو؟ رِلیشن تھاونی کیٛاہ؟ لڑکس تہٕ لڑکی تعلق تھاوُن کیٛاہ؟ حرام چھُنا؟ گوٚو، یہِ گٔے حرام سۭتۍ شروٗع۔ حلال کیٛاہ چھُس وۄنۍ؟ نکاح۔ کائناتُک نبیَن فرموو، یۄس تہِ کانٛہہ کٲم حرام سۭتۍ گٔے، سُہ بنہِ نہٕ زٕہٕنۍ حلال۔ تَمیُک مطلب گوٚو، یِم تۄہہِ پانہٕ ؤنۍ تعلق چھِو تھاوان، یِم گژھن نہٕ زٕہٕنۍ نکاحس منٛز تبدیل۔ یہِ کائناتُک نبیَن واضح فرمومُت۔ وۄنۍ اگرے گٔے، اَتھ نکاحس منٛز روزِ برکت تیٚلہِ؟ اَتہِ روزن دۄہے پریشٲنی۔ کیٛازِ؟ نکاح چھُ آسان نَیہِ زندگی ہٕنٛز شروٗعات۔ ییٚلہِ یِمو نٔو زندگی ٲس گۄڈٕ پٮ۪ٹھَے گُزٲرمٕژ، یِمن اوس پانہٕ ؤنۍ سورُے پتہ، مےٚ کیٛاہ چھُ پسنٛد تہٕ ییٚمِس کیٛاہ چھُ، ییٚمِس کر چھُ کھسان شرارت تہٕ ییٚمِس کر چھُ، یِمو اوس سورُے انجوایمنٹ نکاح برونٛٹھٕے۔ نکاح پتہٕ کیٛاہ کرن وۄنۍ یِم؟ اَوَے فرموو کائناتُک نبیَن، یۄس تہِ کانٛہہ کٲم حرام سۭتۍ شروٗع گژھِ، سُہ بنہِ نہٕ زٕہٕنۍ تہِ۔ اور مالیو، پنٕنۍ قبر مہٕ زٲلِو نیٚچوِ سٕنٛدِ خٲطرٕ، پنٕنۍ قبر مہٕ زٲلِو کورِ ہٕنٛدِ خٲطرٕ۔ دپان، قیامتس تامتھ ہِلہِ نہٕ توٚتامتھ أکِس نفرٕ سُنٛد قدم تہِ کینٛہہ، یوٚتامتھ نہٕ پانٛژن سوالن جواب چھُس دیُن۔ کٔژن سوالن؟ پانٛژن سوالن۔ اور کائناتُک نبیَن فرموو سۭتی، خسار تہٕ بدبخت تہٕ ذلیل چھُ سُہ شخص، ییٚمۍ پنُن آخرت کوٚر کٲنٛسہِ ہُنٛد دُنیا بناونہٕ خٲطرٕ برباد۔ اتھ پیشن گویی منٛز چھِ ساروی کھۄتہٕ بٔڑ گرفتار یِوان مٲلۍ کٔشیٖرِ، یِم پنُن سورُے چھِ تباہ ژھٕنان کورِ ہٕنٛدِس کیریئرس منٛز یا نیٚچوِ سٕنٛدِس۔